السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ اوس ییٚمِس بٲیِس آٹوٗ روومُت، یہِ اوس زارو قطار وَدان۔ سلام ٲسِن خضر محمد صٲبنٮ۪ن یِمن جذباتن، یِم اوم پورہ بڈگامہِ چھِ روزان۔ یِم چھِ أمِس دَپان، بہٕ دِمے ژےٚ مُفت روزنہٕ خٲطرٕ جگہ تہِ پننِس مکانس منٛز، بیٚیہِ دِمے فری آٹوٗ۔ گۄڈٕ چھِ یِم کالہِ پٮ۪ٹھ کَتھ کران، گۄڈٕ وٕچھِو یہِ ویٖڈیو کلِپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برونٛہہ کُن۔ وۄنۍ چھِ أسۍ وٕنکیٚنَس، لایِو چھُ چلان۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ اوسوٕ آٹوٗ روومُت؟ اہن حظ، اہن حظ۔ تہٕ أسۍ چھِ وٕنکیٚنَس اوم پورہ بڈگام، ییٚتنَس چھِ خضر محمد صٲبَن تُہُنٛد آٹوٗ، تُہُنٛد ویٖڈیو وٕچھمُت، مُدثر عزیٖزَن یُس کھولمُت اوس۔ آ۔ تہٕ یہِ چھُ دَپان، بہٕ ہسا دِمو تۄہہِ فری آف کاسٹ آٹوٗ۔ ٹھیٖک جناب۔ یہِ چھُ دَپان، فری آف کاسٹ دِمو بہٕ تۄہہِ آٹوٗ۔ جناب۔ آ، تہٕ یہِ چھُ، تُہۍ کٔرِو توتہِ أمِس سۭتۍ پانہٕ کٔرِو کَتھ۔ اَدٕ حظ، اَدٕ حظ۔ کٔرِو، کٔرِو۔ ہیلو، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ عرض چھُم، اَسہِ وٕچھ تُہُنٛد ویٖڈیو حظ موبایلَس پٮ۪ٹھ۔ اہن حظ، اہن حظ۔ تُہۍ ٲسِو وَدان کہِ مےٚ نسا چھُنہٕ سہارٕ کِہیٖنۍ، سہارٕ دِنہٕ وول چھُ خۄدا تہٕ نِنہٕ وول تہِ چھُ سُے۔ اہن حظ، بیٚیہِ چھِ دِنہٕ وول تہِ، یہِ حظ چھِ آزمٲیش جناب۔ کِہیٖنۍ چھُنہٕ پَرواے، اَکھ دِکھ سا اَمیُک، ترٛاوَکھ ویٖڈیو میٛٲنِس نمبرَس، أمۍ سُنٛد نمبر ومبر دِکھ آٹوُک تہِ۔ اوسے رۄبہٕ سُنٛد یَژھُن تہٕ سُہ ژوٗر تہِ رَٹون۔ مگر بہٕ چھُس وَنان اَکھ چیٖز کَتھ، تہٕ ژٕ یِکھ ژٕ نِکھ آٹوٗ، 2019 ماڈل آٹوٗ چھُے، مےٚ چھُنہٕ کانٛہہ مدد چون ضوٚرَتھ یا کانٛہہ معاوضہٕ ضوٚرَتھ۔ بہٕ دِمے فی سبیل اللہ۔ لَکھ لَکھ تھٲینو صحت جناب۔ کہِ وعدٕ مہٕ کِہیٖنۍ، پُشراو میٲنِس خۄدایَس، مےٚ چھِ چانہِ کھۄتہٕ غُربت وٕچھمٕژ۔ بیٚیہِ چھُم عرض یِتھ کٔنۍ، بوز حظ کَتھ۔ ہے، بوز حظ، عرض بوز حظ۔ اہن حظ، اہن حظ۔ بیٚیہِ اوسُکھ ژٕ وَنان، مےٚ ہسا چھِ کِراے پٮ۪وان دِنۍ۔ اہن حظ۔ مےٚ نسا چھُنہٕ تیوٗت دَس۔ اہن حظ۔ اگر تُہۍ سبزی کار چھِو کران، کیٛاہ چھِو کران، یہِ چھو تۄہے پتہ، بہٕ زانَتھ نہٕ کینٛہہ۔ اہن حظ، صحیح۔ ژٕ کرکھ کٲم، مےٚ چھُ مکان تقریٖباً 16 کمرٕ۔ ٹھیٖک۔ اگر ژےٚ کمرٕ زٕ لگنے، اکھ لگی کِراے، مےٚ چھَنہٕ تَمِچ کِراے تہِ ضوٚرَتھ کینٛہہ، وَلہ نہٕ عیال تہٕ بس یہِ۔ اے پروردگار، تہٕ یِم قدم نیرنے حظ خانہ۔ ژٕ بوز کَتھ، ژٕ بوز میون عرض، اگر ژےٚ کِراے کوٗتاہ چھُے پٮ۪وان؟ اے، بہٕ حظ چھُس 3500 رۄپیہِ دِوان رٮ۪تَس۔ مہ دِ 35 پونٛسہٕ تہِ مےٚ، وَلہٕ بہٕ دِمے کمرٕ زٕ تہِ فی سبیل اللہ۔ ییٖتِس کالَس ژےٚ پَنُن کانٛہہ سایہِ کَری رۄب۔ اللہ تعالیٰ تہٕ وۄنۍ حظ چھُ مےٚ عرض اکھ۔ پروردگار، یِم قدم تھٲینو تۄہہِ ثٲبِت قدم، یِم تھٲینو اللہ تعالیٰ موٗجوٗد۔ ٹھیٖک چھُ۔ مےٚ حظ آو فون، دوٚپُن آٹوٗ چھُ یَتھ اَندَس، پامپر سایڈَس۔ ژٕ مہٕ وَن پامپر سایڈَس، اگر اوس خۄداوندِ کریٖم میون، بہٕ چھُس گۄناہ کار۔ اہن حظ۔ مےٚ نِیَکھ اوترٕ پانَس، مےٚ نِیَکھ 2011 ماڈل گٲڑۍ تویرا۔ صحیح۔ سۄ أنۍ مےٚ 12 دۄہہِ واپس۔ اللہ تعالیٰ۔ اُمید چھم خۄدایَس تہٕ رسوٗلَس سُنٛد صلی اللہ علیہ وسلم، سُہ آٹوٗ تہِ دِمے واپس أنِتھ۔ صحت، صحت۔ أکیٛاہ وۄنۍ چھُس بہٕ پَکان۔ وۄنۍ اگر سُے، بہٕ دِمے یورٕ 19، سُہ دِتن، مےٚ چھُ لگان گاڑِ نِش سامان وامان، پَگاہ تَتھ دِمے پونٛسہٕ۔ اَدٕ حظ، صحت، صحت۔ ژٕ کر کٲم، یہِ عیال اَن۔ وَلہٕ بہٕ دِمے کمرٕ زٕ فی سبیل اللہ۔ یہِ چھُ، یہِ روزِ یہِ مکان ییٚتۍ، پَتہٕ میون ناو روزِ توتہِ زِندٕ۔ وَلہٕ بَس مے نِش۔ اہن حظ، صحیح، صحیح۔ ہٮ۪ککھا کٔرِتھ برداش مےٚ گۄناہ کارَس نِش بَسُن؟ ہے، سُہ حظ چھُ بوٚڑ بوے۔ نہ؟ ہیلو۔ بوے جناب۔ یِکھا؟ وَلہٕ حظ، یُن کوٚت چھُ؟ یُن چھُے ژےٚ ووٗنٛپُر۔ بہٕ چھُسے وَنان کَتھ ژےٚ، ریلوے کٔدٕل چھُنا، ریلوے کٔدٕل؟ اہن حظ۔ پَے چھیا ریلوے یَپٲرۍ ٹرین چھِنا نیران کٔدلہٕ تٔلۍ؟ اہن حظ، اہن حظ۔ أتی چھُ مےٚ مکان، أتی چھُ آٹوٗ آنٛگنَس منٛز، ژٕ کَمہِ ساتہٕ یِکھ؟ اَدٕ حظ، بہٕ حظ کَرو فون تۄہہِ جناب۔ کر یِیِو؟ بہٕ حظ کَرو فون، بہٕ یِمہٕ صُبحَس اِنشاء اللہ الرحمن۔ صُبحن یِکھا؟ اَتھ منٛز چھُ مےٚ گاڑِ ہُنٛد اِنجَن، یہِ اوس مےٚ اوٚوَرہال کَرُن۔ اہن حظ۔ اگر دِل وَنی، بہٕ دِمے کِراے تہِ تیٚلہِ۔ اگر دِل وَنی، یہِ ترٛاوَکھ مِستٔرِس نِش۔ اگر نہٕ وَنی، بہٕ والہٕ بۄن، بہٕ اَنہٕ بدلہٕ آٹوٗ۔ ہے، کینٛہہ نہ حظ پَرواے، بہٕ حظ یِمہٕ صُبحَس جناب۔ اَتھ چھُ تیٖل ویٖل ترٛٲیِتھ فُل ٹینکی۔ اَدٕ حظ، اَدٕ حظ، کینٛہہ۔ تیٚلہِ ترٛاوَکھ یہِ تَتہِ نَس تہٕ آٹوٗ نِکھ اَپٲری۔ اَدٕ حظ، اَدٕ حظ۔ وعدٕ مہٕ کِہیٖنۍ، پُشراو خۄداوندِ کریٖمَس پان، سُہ کَری پَنُن مدد پانَے۔ آمیٖن، آمیٖن۔ السلام علیکم۔ وعلیکم السلام۔ چلو، روٗزِو خۄش، تہٕ یَتھ منٛز أسۍ وٕچھان چھِ، کیٛازِکہِ اِنسان چھُ اِموشنَل تہِ گژھان، ییٚمہِ ساتہٕ یِتھۍ اِنسان برٛونٛہہ کَنٮ۪تھ یِوان چھِ، ییٚمہِ ساتہٕ تۄہہِ پَتہ آسہِ وٕنکیٚنَس یُس یہِ سون خضر محمد صٲب، ییٚمۍ وٕنکیٚنَس آٹوٗ کوٚر أمِس بٲیِس خٲطرٕ، أمِس آٹوٗ اوسُکھ ژوٗرِ نیوٗمُت۔ میٛانیو دوستو، أسۍ چھِ ہر کانٛہہ ویٖڈیو شِیر کَران، ہر کانٛہہ ویٖڈیو، مگر یہِ ویٖڈیو چھُ ضروٗری شِیر کَرُن، کیٛازِکہِ یہِ چھےٚ اَکھ میسیج گژھِ کٲشرِس قومَس۔ مُصیٖبت وٕچھمُت پانہٕ، مےٚ چھِ غُربت وٕچھمٕژ، ییٚمہِ غُربت کہِ سببہٕ مےٚ دِلَس منٛز پوٗرٕ احساس چھُ کہِ یہِ دُنیا چھُ ترٛاوُن۔ اگر وُنۍ مےٚ چھِ رۄپیَس 10,000 چَندَس یا لَچھ چَندَس، یا بہٕ چھُس رۄپیہِ کَرورُک مٲلِک، اگر موت وُنۍ یی، میون چھُنہٕ کِہیٖنۍ۔ کِہیٖنۍ چھُنہٕ، حقیٖقت۔ ہاں؟ حقیٖقت۔ ییٚلہِ، مطلب، بہٕ وَنَے کَتھ، اَتھ پٮ۪ٹھ چھُ مےٚ گۄناہ کارَس اَکھ عرض اَکھ، کٲنٛسہِ بٲیِس ما لَگہِ میون مُشکِل۔ بہٕ چھُس وَنان، ییٚمہِ ساتہٕ أسۍ ژوٗرِم چھِ کَران، أسۍ کَرو ژۄچہِ یا أسۍ کَرو کانٛہہ چیٖز یا ماز رَنو، سُہ واتہِ نہٕ پٔزۍ، أڑۍ اَکھ برادری چھِ أسۍ وَنان، سُہ چھُنہٕ واتان کِہیٖنۍ۔ مگر مےٚ چھُ دٮ۪ماغ وَنان، مذہب زانہٕ نہٕ بہٕ کینٛہہ، مذہبٕچ چھَنہٕ مےٚ پَے، بہٕ چھُس اَن پَڑھ۔ مےٚ چھُ یہِ کہِ عرض، ییٚمۍ نہٕ چندٕ منٛزٕ کٲنٛسہِ مدد کوٚر زندگٲنی منٛز، مٔرِتھ کرو تٔمِس پتہٕ وازوان، سُہ کتہِ واتٮ۪س؟ ییٚلہِ مےٚ چندس منٛز چھِ پونٛسہٕ، بہٕ دِمے ژےٚ یا بدلہٕ کٲنٛسہِ محتاجس۔ یہِ چھُ رۄب ہیٚرِ وٕچھان، سُہ وٕچھِ پانَے ییٚمۍ کَمہِ نِیَتہٕ دیُت۔ یہِ چھُ فٲصلہٕ کَرَن وول سُہ ہیٚرے۔ مگر اَکھ چیٖز چھُم عرض، ییٚلہِ زِندٕ آسہِ اِنسان، زِندَے گژھِ دیُن۔ مومتِس چھِ پَتہٕ ہِشی کَتھا، تٔمِس ترٛٲوۍتو پَتہٕ وازوان بدلہٕ، ترٛٲوۍتوس پَتہٕ مَخمَلُک کَفنہٕ۔ سُہ کیٛاہ کَرٮ۪س؟ تُہۍ وٕچھِو وٕنکیٚس کوٗتاہ گوٚو یہِ خۄش، مطلب آٹوٗ سۭتۍ۔ چلو، یی نِیِن عٲش کٔرِتھ، اَسہِ چھُنہٕ کانٛہہ اعتراض، وٕنۍ یی تہٕ وٕنۍ نِیِن۔ چلو، شُکریہ۔ تُہۍ وٕچھِو، وٕنہِ تہِ چھِ اِنسٲنیت چھےٚ زِندٕ وٕنہِ تہِ کٔشیٖرِ منٛز۔ تُہۍ وٕچھِو، آٹوٗ چھُ، نوٚو آٹوٗ چھُ ییٚکیٛاہ دِوان یہِ وٕنکیٚنَس۔ تُہۍ وٕچھِو، 19 ماڈل آٹوٗ، أمِس چھُ 9 ماڈل آٹوٗ چھُ أمِس ژوٗرِ نِمُت، 10 ماڈل چھُکھ أمِس، 9 ماڈل ژوٗرِ نِمُت، مگر 19 ماڈل۔ اومپورہ زِندہ باد، بڈگام زِندہ باد، کشمیٖریت زِندہ باد۔ پیاجو آٹوٗ چھُ، تُہۍ وٕچھِو، زِندٕ دِلی ہُنٛد آز خضر محمدن ہوو، آز دوٚپُن، نہ، اکھ بوے چھُ کٔشیٖرِ منٛز وَدان۔ أمۍ چھُ سٲنِس بٲیِس أکِس ویٖڈیو دیُتمُت، مُدثر عزیٖزَس۔ أسۍ چھِ شُکریہ کران مُدثر عزیٖزُن تہِ، کیٛازِکہِ ہر ہمیشہِ چھُ سُہ اَصٕل کٲم کران، واریاہ نیک کٲم کران۔ اللہ تعالیٰ دِیِن تٔمِس تہِ بٔڑ زِندگی، اللہ تعالیٰ دِیِن تٔمِس، تھٲیِن صحت و سلامت، کیٛازِکہِ تٔمۍ سٕنٛدِ ذٔریعہٕ ووت۔